الحمد لله رب العالمين، الصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال النبي صلى الله عليه وسلم: تركت فيكم أمرين لن تضلوا ما تمسكتم فيما كتاب الله وسنة رسوله، أو كما قال عليه الصلاة والسلام. محترم حضرات و سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسلٲمی احکامن تہٕ بیٚیہِ مسٲیلن منٛز یِتھ پٲٹھۍ أسۍ حلالٕکۍ تہٕ بیٚیہِ حرامٕکۍ، جٲیز تہٕ بیٚیہِ ناجٲیزٕکۍ الفاظ بار بار بوزان چھِ، یِتھے پٲٹھۍ چھِ أسۍ سُنتٕکۍ تہٕ بیٚیہِ بدعتٕکۍ الفاظ بار بار بوزان۔ سُہ کُس مُسلمان چھُ ییٚمۍ سُنتٕکۍ الفاظ بوٗزمٕتۍ چھِنہٕ کینٛہہ؟ یِتھے پٲٹھۍ چھِ بدعتٕکۍ الفاظ، تِم کٔمۍ چھِنہٕ بوٗزمٕتۍ کینٛہہ؟ سُنتس پٮ۪ٹھ چھِ عمل کرنُک حُکم، بدعتس نِش چھِ بچنُک حُکم۔ سُنت چھِ سیٚز تہٕ بیٚیہِ ہدایتٕچ وَتھ، بدعت چھِ گمرٲہی ہٕنٛز وَتھ۔ سُنت چھِ اللہ تبارک و تعالیٰ سُنٛد بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد پسند طریٖقہٕ۔ بدعت چھِ بُرٕ تہٕ بیٚیہِ ناپسند طریٖقہٕ۔ اَمہِ سۭتۍ چھِ اللہ تبارک و تعالیٰ خۄش گژھان، بیٚیہِ سۭتۍ چھِ اللہ تبارک و تعالیٰ ناراض گژھان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو: تركت فيكم أمرين لن تضلوا ما تمسكتم فيما كتاب الله وسنة رسوله۔ اے مسلمانو، مےٚ ترٛٲے تۄہہِ خٲطرٕ تِم زٕ چیٖز پتھ کُن، یوٚتامَتھ تُہۍ تِمن دۄن چیٖزن پٮ۪ٹھ عمل روٗزِو کران، توٚتامَتھ گٔژھِو نہٕ تُہۍ ہرگز تہِ گمراہ کینٛہہ۔ اکھ چھِ اللہ تبارک و تعالیٰ سٕنٛز کِتاب، یتھ ناو چھُ قرآن مجیٖد، بیٛاکھ چھِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز سُنت مبارک، یعنی حدیث پاک۔ معلوم چھُ سپدان کہِ قرآن مجیٖد تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز سُنت مبارک چھِ سانہِ زندگی خٲطرٕ کامیٲبی تہٕ بیٚیہِ کامیٲبی ہُنٛد ذٔریعہٕ۔ یِمن دۄنوَے چیٖزن پٮ۪ٹھ مضبوٗطی سۭتۍ عمل کرنہٕ سۭتۍ چھِ سانہِ خٲطرٕ دُنیاہَس منٛز تہِ کامیٲبی تہٕ بیٚیہِ کامرٲنی، ٲخرتَس منٛز تہِ کامیٲبی تہٕ بیٚیہِ کامرٲنی۔ یِمن دۄنوَے چیٖزن پٮ۪ٹھ چھِ اِنسان عمل کرنہٕ سۭتۍ گمرٲہی ہٕنٛدیو اِمکاناتو نِش دوٗر روزان۔ اَکہِ پھِرِ فرموو رسول اللہ صلی اللہ علیہ وسلم پنٕنۍ صحابن: من أكل طيبا وعمل في سنتي وأمن الناس بوائقه دخل الجنة۔ یتھ حدیث پاکس منٛز چھِ رسول اللہ صلی اللہ علیہ وسلم ترٛٮ۪ن چیٖزن ہُنٛد تذکرٕ کوٚرمُت۔ اکھ چھُ یُس شخص حلال رزق کھیٚیہِ، بیٛاکھ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمومُت، یُس میٲنِس طریٖقس پٮ۪ٹھ عمل کرِ۔ بیٛاکھ چھُ ییٚمہِ سٕنٛدِ تکلیٖفو نِش لُکھ محفوٗظ روزن، سُہ شخص گژھِ جنتس منٛز دٲخل۔ اَتھ پٮ۪ٹھ کوٚر أکۍ شخصن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم اوصاف چھِ لُکن منٛز واریاہ زیادٕ لبنہٕ یِوان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو: وسيكون في قرون بعدي، مےٚ پتہٕ یِم لُکھ یِن، تِمن منٛز آسن یِم اوصاف۔ آز چھِ مُسلمانن ہٕنٛز زندگی منٛز سُنت ختم گژھان، سُنت چھِ راوان، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ چھُ ختم گژھان، من مٲنی زندگی چھِ گُزارنہٕ یِوان۔ من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد۔ یُس شخص یتھ فتنہٕ کِس دورس منٛز کُنہِ تتھ سُنتس پٮ۪ٹھ عمل کرِ، یُس سُنت سانہِ زندگی منٛز ختم آسہِ گوٚمُت، اللہ تبارک و تعالیٰ دِیہِ تٔمِس 100 شہیدن ہُنٛد ثواب۔ یہِ چھُس نہٕ بہٕ پننہِ طرفہٕ ونان کینٛہہ، بلکہِ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرمان۔ میانیو عزیزو، ییٚمۍ شخصن کُنہِ تتھ سُنتس پٮ۪ٹھ عمل کٔر، یُس سُنت سانہِ زندگی منٛز درٛامُت آسہِ، پتہٕ ییٖتیٛاہ تہِ لُکھ تتھ پٮ۪ٹھ عمل کرن، ساروٕے ہٕنٛدۍ ثواب میلن تٔمِس شخصس تہِ، ییٚمۍ گۄڈٕنٮ۪تھ تتھ پٮ۪ٹھ عمل کٔر۔ عمل کرن والٮ۪ن ہٕنٛدِس ثوابس منٛز گژھِ نہٕ کانٛہہ تہِ کمی۔ اسہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ انسان یہِ زانان کُنہِ شخصس سۭتۍ محبت چھِ کران، سُہ چھِ تٔمۍ سٕنٛدِس طریٖقس مُطٲبِق زندگی گُزاران، سُہ چھِ تٔمۍ سٕنٛدِس وۄتھنس بیٚہنس مُطٲبِق پنُن وۄتھُن بِہُن بناوان، سُہ چھِ یہِ تہِ وٕچھان، سُہ کمہِ چیٖزٕ سۭتۍ چھُ خۄش گژھان، سُہ کمہِ چیٖزٕ سۭتۍ چھُ ناراض گژھان۔ لہذا أسۍ چھِ مُسلمان، أسۍ چھِ سٲری محبت کران رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ محبتُک تقاضہٕ چھُ یِہوٚے کہِ أسۍ اپناوو، أسۍ کرو رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس طریٖقس پٮ۪ٹھ عمل۔ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ محبت کرن وول گژھِ تِمن سۭتۍ جنتس منٛز دٲخل۔ لہذا أسۍ کرو اللہ تبارک و تعالیٰ ہس کُن دعا کہِ اللہ تبارک و تعالیٰ دِیِن اَسہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس طریٖقس تہٕ بیٚیہِ صحابہ کرامن ہٕنٛدِس طریٖقس پٮ۪ٹھ عمل کرنُک توفیق، بیٚیہِ دِیِن اَسہِ۔